ییٚمہِ ساتہٕ کورِ چھِنہ ڈیٹ کَران مُقرر خاندرٕ خٲطرٕ، کورِ تہِ چھُ حق یہِ ہیٚکہِ اَتھ منٛز مَشوَرٕ دِتھ، یہِ ڈیٹ حظ تھٲیزیو میٛانہِ خٲطرٕ، مطلب البتہ تَتھ منٛز گژھِ نہٕ کانٛہہ یہِ گۄبیر وۄبیر قٕصہٕ آسُن کینٛہہ، یہِ رٮ۪تھ چھُ گوٚب، یہِ دۄہ چھُ گوٚب، یہِ چھُ سورُے بَکواس، یہِ چھُنہٕ وَنُن. البتہ کوٗر ہیٚکہِ یہِ مَشوَر دِتھ اگر أمِس اَتھ منٛز یہِ مخصوٗص عیام یِن، یہِ ہیٚکہِ مَشوَر دِتھ مےٚ حظ تھٲیزیو بَدَل دۄہ. وۄنۍ اگر ڈیٹ کوٚرُتھ، یہِ چھِ وۄنۍ شرمان وغیرہ، اگر ڈیٹ أمِس کوٚرُکھ یَتھ منٛز چھُ بِلکُل خاندَر جٲیِز، یاد رَکھنا بیٹی، یَتھ منٛز چھُ اور یَتھ حالتَس منٛز چھُ خاندَر جٲیِز، یَتھ منٛز ہیٚکہِ پنٛنِس بٲژَس سۭتۍ پیار محبت کٔرِتھ، کَرُن تہِ پَزِ ہمیشہٕ، بوٗم پَزِ نہٕ زٕہٕنۍ تھاوُن، صرف چھُ قُربتَس ممٲنیتا، خاندرَس چھُنہٕ کٕہٕنۍ پَرواے. رُو کٔمۍ سۭتۍ؟ کِتابو توحیٖد سۭتۍ، یہِ ہے کِتاب بدل وحی سۭتۍ، علمہِ سۭتۍ، اور اینٛڈ چھُ گژھان عملہِ سۭتۍ. بسم اللہ والحمد للہ والصلاۃ والسلام علی رسول اللہ نبینا محمد وعلی آلہ وصحبہ اجمعین، اما بعد، عزیز زی عزت طالبات علم، تۄہہِ سارنٕے چھُس بہٕ یَتھ علمہٕ کِس اور تربیت کِس گاش کِس باغس منٛز بیٚیہِ اکہِ پھِرِ خۄش آمدیٖد کران، اور اللہ تعالیٰ ہس کران دُعا، اللہ تعالیٰ کٔرِنۍ تُہۍ پنٕنہِ دیٖنہٕ کہِ گاشہِ سۭتۍ زیادٕ زیادٕ مُنور اِنشاء اللہ، تۄہہِ کٔرنو تُہٕنٛدِس علمَس اللہ تعالیٰ برکت، اور یہِ علم دِنۍ تۄہہِ اللہ تعالیٰ چھاونُک توفیٖق. امے علمٕچ اکھ عظیٖم کٔڑی چھِ بُخاری شریٖفُک اکھ حِصہٕ چھِ أسۍ پران، کِتاب الحیض، یَتھ منٛز چھُ گۄڈنیُک باب، یہِ کَرو تھوڑا رِپیٖٹ أسۍ بیٚیہِ، بابو قول اللہ تعالیٰ، یاد رَکھے بیٹی، کِتاب چھِ آسان، یَتھ کِتابہِ کُن وٕچھو تُہۍ، یَتھ چھِ وَنان کِتاب بُک، اَصٕل بٔڑ بُک چھےٚ صحیح بُخاری، بٔڑ بُک یَتھ أسۍ وَنان چھِ دَ آیرَت المعارِف، اِنٛگلِش پٲٹھۍ چھِ أتھۍ وَنان، وَنیٛا کانٛہہ دَ آیرَت المعارِف، یُس اَکھ علمٕچ خزان آسہِ، علمُک سَمنٛدَر آسہِ، دایرَت المعارِف، معارِف چھِنہ معارِفت، علم، نالیج، دایرہ چھِ وَنان اَکھ مجموعہ، اَکھ خزان اَکھ. قرآنَس منٛز چھُ علم الاولین والآخرین، یہِ چھُ علم تہِ حکمت سۭتۍ بٔرِتھ، ٹھیٖک چھا گوٚبرا؟ اَمہِ پَتہٕ چھُ صحیح بُخاری دوٚیمِس نمبرَس، نے حدیٖثَس منٛز گۄڈنِکِس نمبرَس پٮ۪ٹھ، اَمہِ پَتہٕ چھُ صحیح مُسلِم، یہِ تھوڑا بہت تعارُف کَران رَس کھنٛڈا، اِنٛگلِش پٲٹھۍ چھِ اَتھ وَنان أتھۍ اینسو سپیلِنٛگ، اَکھ وَنہِ اے اٮ۪ن، اَکھ وَنہِ بیٚیہِ گوٚو جام اَتھ، اَکھ وَنہِ بیٚیہِ اے، پَتہٕ کیٛاہ چھُ گۄڈٕ چھا ای اٮ۪ن، بَڑٕ مطلب چھُ سی واے سی اٮ۪ل او پی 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 ای ڈی آی اے، ٹھیٖک چھا گوٚبرا؟ یہِ کیٛاہ گوٚو؟ بوٗزمُت چھا ناو تۄہہِ؟ علمُک اٮ۪نسکلوپیٖڈیا چھُ یہِ بُخاری شریٖف، حقیٖقی تہِ ریل. کِتاب چھِ کِتاب الحیض، کیٛاہ چھےٚ پٮ۪ٹھ کَنہِ بُک، کِتابہِ منٛز چھُ چَپٹَر، وۄنۍ یِمو أسۍ تھوڑا آسٲنی کُن زیادٕ، کِتابہِ منٛز چھُ چَپٹَر، چَپٹَر کیٛاہ چھُ بُک آوا سَمٕجھ تۄہہِ پٮ۪ٹھ کَنہِ، اَمہِ پَتہٕ چھُ چَپٹَر، چَپٹَر چھُ وَقول اللہ تعالیٰ، اللہ تعالیٰ سُنٛد فرمان. اِمام بُخاری سُنٛد چھُ یہِ طریٖق تہِ عادت یَتھ کِتابہِ منٛز، تِم چھِ اللہ تعالیٰ سٕنٛز فرمان اَنان، اللہ تعالیٰ فرمان وَیَس الوٗنَکا، یاد رَکھے بیٹی، وۄنۍ چھُو تۄہہِ زیادَے پَہَم روزُن حساس، اللہ تعالیٰ فرمان یِم چھُو تۄہہِ سوال کَران، یا رسول اللہ لُکھ چھُو تۄہہِ سوال کَران، دے آسِکھ یوٗ، یِم کیٛاہ چھُو تۄہہِ سوال کَران، کٕم چھُو تۄہہِ سوال کَران، سٲری ؤنِو کٕمَن چھِ سوال کَران، لُکھ ٲسۍ سوال کَران، جواب اوس دِوان اللہ تعالیٰ وحی سۭتۍ، عینِل محیٖض کَتھ مُتعلق، حیضَس مُتعلق،
محیض کے دو معنی بیٹے اکھ مخصوص چیز اس ماجن بینن کورن بیاکھ محیض امیک محل امیچ فطرت محیض رودا یاد دو محیض دو معنی ہیں قل آپ فرمائے آپ فرما دیجئے تُہی فرمایو جواب سوال کس متعلق اس عذرس متعلق کوئی لوک صرف سوال کران ٹھیک چھا گورا یسالونک عن الاحلہ یم چھو تُہی پرسان چاندن متعلق گو ایسٹرانومی کو نا قل ہی مواقیت للناس تُہی فرمایو چاند چھ ٹائم مواقیت للناس لکن خطر یسالونک عن ذی القرنین اسم گو ہسٹری یسالونک عن الخمر والمیسر یم گئی معاملات شراب سے زارس متعلق تو چھو سوال کیا اس ڈفرنٹ معاملات تی ہسٹری تی اس یسالونک عن المحیض تہ چھو سوال کران کت متعلق یتن کیا چھو آمت یسالونک ماذا ینفقون یسالونک عن الیتامى یم چھ تقریبا کہ سوال کس یسالونک رودا یاد تہ یم چھو تہ پرسان جواب کس اس دیوان اللہ تعالیٰ یتن کیا سوال چھو ویسالونک عن المحیض قل ہوا اذى قل ہوا اور جواب کیا دیو اللہ تعالیٰ چھو پنس رسول صلی اللہ علیہ وسلم ونان قل ہوا اذى فرمائیو یہ اذى اذى معنی گندگی اذى اذى چھو اخ معنی اذى آدا یوزی تکلیف دن یہ چھو اخ معنی چھ گندگی الى قوله یس قولس تام ویحب المتطہرین اللہ تعالیٰ چٹ طواب کرن ول ولا گبرائتن مگر اچھی تھک روز اللہ تعالیٰ چٹ توبہ کرن ول بیش اللہ تعالیٰ پاک تے صاف روزن ول ٹٹ کیا چھ یتن تھیتو اخ گبرا اہم نقطہ یاد اگر چھ اشارہ کور چھ پتم درسس مز مگر تھوڑا کرو الابریٹ دینس امہ لفظ ضد چھ توہر کیا چھ یاد رکھنا توہر یعنی اکس ماجہ بین ہن پاکی نارمل حالت ات ونان توہر اخ مخصوص حالت ات ونان یہ ٹھیک چھا گورا یمک چھ الگ احکام یمک چھ الگ احکام پوران ڈیٹیل سان سوچ نماز ہیکو نہ پڑھت ات مز طواف ہیکو نہ ات مز کرت اور قرآن مجید ہیکو نہ تھف کرت ات مز زبانی ہیکو پڑھت سو پر ڈو تو ڈو ناٹ یاد رکھنا بیٹی البتہ ذکر اللہ ہیکو کرت رنن آس پلو آسن چھلن کام آس کرن ذکر اللہ آس کرن وغیرہ وغیرہ سو سوری جائز حتیٰ کہ حج تہ ہیک کرت اف علی ما یفعل الحجاج ژٕ کر زِ یہ حج چھ کران سورے صرف کر زِ نہٕ طوافی یوت حساس رہے بیٹے اچھا یتھ مز ہیکہِ نہٕ خاندار طلاق دِتھ کیا ہیکہِ نہٕ دِتھ وچھ اسلام کوتاہ چھُ رحمتُک دین اور امہِ کوتاہ چھُ نفسٲنیتُک خیال تھوٚمُت سایکالجی ہُنٛد عام طور چھِ کینٛژن خاندارن اتھ حالتس منٛز یتھ حالتس منٛز خاندارین چھِ آسان یہِ چھُ کُنہِ ساتہٕ شرارتس منٛز أمِس طلاق دِوان یتھ حالتس منٛز أمِس چھُ کُنہِ ساتہٕ بُرٕ لگان حالانکہِ لگٕنۍ گٔژھ نہٕ کینٛہہ لا یفرق مومن مومنا مومنس پزِ نہٕ زٕہٕنۍ نفرت کرٕنۍ کٔمِس یہِ کتھ حالتس منٛز ٲسۍ تن اِن قریٖہا مِنہا خُلقن رضیٖہا مِنہا آخر اسلامن کوٚر دروازٕے بنٛد یتھ منٛز یی نہٕ طلاق کینٛہہ طلاق چھُ دیُن طہرس منٛز پٲکی منٛز بیٚیہِ گژھِ نہٕ پنٕنہِ گرواجنہِ اتھ منٛز قریٖب آسُن گوٚمُت یہِ چھُ اسلام کیاہ چھُ رحمتُک دین یتھ منٛز یی نہٕ طلاق کینٛہہ ٹھیٖک چھا گورا یتھ منٛز یی نہٕ طلاق کینٛہہ یاد رکھا بیٹی کتھ منٛز یی نہٕ طلاق یس مخصوٗص حالتس منٛز یی نہٕ طلاق اتھ چھِ ییٚتٮ۪ن چھُ اکھ نۄقطہٕ اکھ یتھ مخصوٗص حالتس منٛز ہیٚکہِ اکھ موج بیٚنہِ بہٕ دپہٕ موج بیٚنہِ موج نہ بنے نہٕ کُنے تہِ اکھ بچی ہیٚکو یتھ منٛز خانٛدر کٔرِتھ نو پرابلم ییٚمہِ ساتہٕ کورِ چھِ نہ ڈیٹ کران مُقرر خانٛدرٕ خٲطرٕ کورِ تہِ چھُ حق یہِ ہیٚکہِ اتھ منٛز مشورٕ دِتھ یہِ ڈیٹ حظ تھٲیزیو میانہِ خٲطرٕ مطلب البتہ تتھ منٛز گژھِ نہٕ کانٛہہ یہِ گۄبیر وۄبیر قٕصہٕ آسُن کینٛہہ یہِ رٮ۪تھ چھُ گوٚب یہِ دۄہ چھُ گوٚب یہِ چھُ سورُے بکواس یہِ چھُنہٕ ونُن البتہ کوٗر ہیٚکہِ یہِ مشورٕ دِتھ اگر أمِس اتھ منٛز یہِ مخصوٗص عیام یِن یہِ ہیٚکہِ مشورٕ دِتھ مےٚ حظ تھٲیزیو بدل دۄہ وۄنۍ اگر ڈیٹ کوٚرُتھ یہِ چھِ وۄنۍ شرمان وغیرہ
اگر ڈیٹ أمِس کوٚرُکھ یَتھ منٛز چھُ بالکل خاندر جٲیِز، یاد رکھنا بیٹی، یَتھ منٛز چھُ اور یَتھ حالتَس منٛز چھُ خاندر جٲیِز یَتھ منٛز ہیٚکہِ پَنٕنِس بٲژَس سۭتۍ پیار محبت کٔرِتھ، کَرُن تہِ پَزِ ہمیشہٕ، بوٗم پَزِ نہٕ زٕہٕنۍ تھاوُن، صرف چھُ قُربتَس ممٲنیتا، خاندرَس چھُنہٕ کٕہٕنۍ پَرواے. أسۍ یِمو واپَس. بابو کیف کانا بد الحیض، بابو دوٚیِم باب، اَکھ باب پوٚر اَسہِ اِمام بُخاری فرمان رحمتہ اللہ علیہ فرمان أمۍ مخصوٗص حالتٕچ شروٗعات کَر گٔے، یہِ وَنہِ کٕہٕنۍ ساینَس ہا، یہِ اِسلام چھُ وَنان أمۍ مخصوٗص حالت کیٛاہ گٔے. عربیَس منٛز چھِ وَنان بَدا یبدو، شروٗع گژھُن، اَ گوٚو بَدا یبدو بدو، بدو چھُ وَنان ظٲہِر گژھُن، یاد رَکھان گوٚرا. اچھا گۄڈنیُک باب تہِ کیٛاہ چھُ اِتفاقَس منٛز، کیف کانا بد الوحی الی رسول اللہ، کیٛاہ چھِ وَنان کیف کانا بد الوحی، یہِ چھُ گۄڈنیُک باب. بابو کیف کانا بد الوحی، بابو کیف کانا بد الحیض، یہِ لفظ چھُ واریاہ جایَن صحیح بُخاریَس منٛز. بدو، بدو کَتھ چھِ وَنان، ذہن تھا گوٚو رَیل، بد امانے گوٚو شروٗع گژھُن، بادِ حدیٖثَس منٛز چھُ البادِ بے سلام بری امیٖن الکِبر، یُس سلام آسہِ کَران یورَے شروٗع یہِ چھُ آسان تکبر نِش پاک، بادِ بدا. اِمام بُخاری رحمتہ اللہ علیہ چھُ باب گَنڈان بابو بد الوحی، یہِ چھِ دِقت کٔمۍ سٕنٛز، علمی دِقت اِمام بُخاری سٕنٛز. أکِس جایہِ چھُ بابو بد الاذان، اذان کَر گٔے شروٗع. اَکھ کِتابٕے چھےٚ صحیح بُخاریَس منٛز بابو، باب نہٕ کیٚنٛہہ، کِتاب، کِتاب بد الخلق، دَ بِگِنِنٛگ آف کرٛیشَن، یوٗنیٖوٲرٕس کِتھ کٔنۍ کٔر اللہ تعالیٰ ہَن شروٗع، یاد رَکھنا بیٹی. تَوَے چھُس نا بہٕ وَنان اِسلام چھُنہٕ مذہب، یہِ چھُنہٕ مذہب، یہِ چھُ سیلبَس، یہِ چھُ دیٖن وے عبداللہ گورا. کِتابہِ کیٛاہ چھُ ناو، کیف کانا بد الحیض، یُس دیٖن یہِ کَتھ تہِ وَنہِ، یہِ دقیٖق کَتھ، یہِ باریٖک کَتھ، یَتھ کُن نہٕ زوٚنُے چھُ اَکثر اَسہِ، سُنے چھُنہٕ وے عبداللہ، تیٚلہِ کیٛاہ چھُ گوبرا، تھکاوَٹ ما آے نیٚبرٕ کَنۍ، تھکاوَٹ ما آے، سٲری چھا بوزان. باب کیٛاہ چھُ، وَ قول نبی صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم سُنٛد فرمان، ہذا شیء، وٕچھو نبی صلی اللہ علیہ وسلم کِژھ عظیٖم خبر چھِ دِوان، یاد رَکھنا، ہذا شیء، یہِ چھُ اَکھ چیٖز اَکھ، یہِ تکلیٖف چھُ چیٖز اَکھ، کتبہ اللہ، یہِ فرموُکھ حضرت عایشہ سانہِ ماجہِ ییٚلہِ تِم وَدان ٲسۍ حجَس منٛز، تِم اوس مخصوٗص فرمٲوٕس عایشہ ما یوبکی، ژٕ کیٛازِ وَدان، گوٚو خانٛدارَس پِرٛژھُن خانٛدارنہِ غمُک، تفریٖقُک، وَدنُک وجہ. بیٛاکھ گوٚو کانٛہہ خانٛدار آسہِ ؤدِن ؤدِن، أمِس چھُ وَدنُے مُک ؤدِن ؤدِن، تِم تہِ چھِ کیٚنٛہہ خانٛدار آیٹَم، أمِس گژھِ خانٛدارنہِ پِرٛژھُن وَدان کیٛاہ چھِ یہِ. فرمووُس ہدا شے اوٚن، یہِ چھُ سُہ چیٖز، اَتھ ووٚنُکھ چھِ شے، کیٛاہ ووٚنُکھ، کتبہ اللہ، ہُہ چھُ گژھان شے یَس کُن، اللہ تعالیٰ ہَن چھُ لیوٚکھمُت علی بناتِ آدم، دَ ڈاٹٲرٕس آف آدم، یاد رَکھے بیٹی، علی بناتِ آدم، کورٮ۪ن چھِ عموٗمی طور ترٛےٚ قٕسٕم، اَکھ کوٗر گٔے پنٛنِس مٲلِس سٕنٛز کوٗر، أمِس چھِ وَنان نِسبی کوٗر، نصبی کوٗر، ٹھیٖک چھا گورا، اَکھ کوٗر گٔے اِنسٲنی کوٗر، یہِ گٔے اِنسٲنی کوٗر، تُہۍ سٲری چھُ آدم علیہ السلام سٕنٛز کورِ، کیٚنٛہہ چھِ وَنان اِنسان چھُ آمُت پَنٛزِ پٮ۪ٹھ، کیٛاہ چھُ آمُت یَتھ پَنٛزِس پٮ۪ٹھ چھِنا وَنان، تِمَن ٲسِن پوٚنٛزُے پِتاجی مُبارک، اَسہِ چھُ حضرت آدم مُبارک علیہ الصلوۃ والسلام، گوٚو اَمیُک مطلب یُس وَنہِ نا کہِ اِنسان چھُ آمُت پَنٛزِ پٮ۪ٹھ، یہِ بَکواس وَنہِ، اَمیُک معنے گوٚو کورِ تہِ چھےٚ نوزُ بِلا، اَمہِ وَننہٕ مُطابِق کورِ تہِ چھِ آمٕژ پَنٛزِس پٮ۪ٹھ، ہُہ گوٚو پوٚنٛز، أمۍ گٔے تیٚلہِ پَنٛزٕ نوزُ بِلا، یہِ وَنَن وول چھُ پوٚنٛز، کیٛاہ چھُ بَکواس، اَتھ چھِ وَنان ڈارمینَس تھوری، ٹھیٖک چھا وَنان. بیٛاکھ کوٗر گٔے دیٖنی کوٗر، روٗحٲنی دیٖنی کوٗر، علمی طور یِتھ کٔنۍ اُستاد چھُ مول آسان، المعلم کالاب، اُستاد کیٛاہ چھُ، بلکہِ امام ابن القیم فرمان یہِ چھُ مٲلِس کھۄتہٕ، مٲلِس کھۄتہٕ، یوٗتاہ چھُ عظیٖم رِشتہٕ یہِ، مُقدس رِشتہٕ، ٹھیٖک چھا گورا، یہِ چھُ کیٛاہ چھُ فرمان، یہِ چھُ مٲلِس کھۄتہٕ، کیٛازِ ہُہ چھُ جِسمٲنی،
یہ چھ روح حکم وول یہ امام ابن القیم ونان رحمہ اللہ أس ہمو واپس ہاں چپٹر کیا یم چیز شروعات هذا شيء كتبه الله على بنات آدم یہ اللہ تعالیٰ لیوکھمت کمن پہ سارے ون آدم کی بیٹی اوپر آدم کی بیٹیاں کم گئی بولو بیٹے آدم کی بیٹیاں کون ہیں شارٹس میں اکس لفظس میں اوڑے ونو آدم کی بیٹیاں ہوا کے بعد اللہ تعالیٰ دس گوڑ خاندار گو خاندارن شوب گوڈ نے دس خاندارن مول موج تو بوڑ شوب مگر مول موج آو گوڑ دن کی گوڑ کیا دن خلق منہا زوجہا بز شوب آسان ٹھیک چھا گوڑ یم کیا آسان اور کہن سگریٹن تم آسان باخبر یہ کہن آسان باخبر ہن لباس لوکم وانتم لباس لوہن یہ کن رشتس من نا اللہ تعالیٰ وون اکس لفظس مزے تہ لباس تم لباس گوڑ کیا دن خاندار ام پہ تمہن زائ تمہن تول سپدے آ گئی پن نسبی کور پہ زائ تمہن پہ بنے یہ ضروریت وبسا من ہما رجال کثیر و نساء ونیک تام اور قیامتس تام یم تور آسن خواتین آسن تم سارے چھ کیا یاد رکھے بیٹے تم عربی تم اجمی تم غریب تم امیر تم بزرگ تم لکچی لکچی کوری قیامت تک جو بھی بیٹی آئے گی وہ بیٹی ہے کس کی آدم علیہ السلام اور جو بھی مرد آئے گا لڑکا آئے گا وہ بیٹا ہے کس کا کلکم بنو آدم و آدم من تراب مگر آز پر تو یہ گوڑنی لٹر شاید یہ آز بوجھتے بنا تو آدم اکثر تو بوزان کیا بنو آدم یا بنی آدم یا بنی آدم چھنا بوزان تو اکثر مگر آز کیا بون زون تھی بنا تو آدم یہ عظمت کمن کورن گو آدم اصل سارنی ہن بابا تو سری کیا تمس دلس ون فخر سان نحن بنا تو آدم اخذ ونان شاید باقی شاید کور نحن بنا تو آدم علیہ السلام اگر سنگلر تھی ونو انا ابنۃ آدم بنت ابنۃ دونوں صحیح بیو ونو فخر سان جرت سان انا ابنۃ آدم ہاؤن مول صبح زن ہاؤن تہ انا ابنۃ آدم نہ بی وقفا بیکی شرفا ام کو کیا شرف گو اخ شرف تہ گوبرا تہن عظمتن مز اخ عظمت یہ تو سارے کور کم سن یہ جلیل قدر پیغمبر سنس بی اک لٹ انا ابنۃ آدم دوبارہ انا ابنۃ آدم کور تہ کر کھان پرواہ چھ بی ون آی ایم اے ڈاٹر آف آدم علیہ السلام انگریز پہ ونان ایڈم اصل آدم کیا پہ الگ بحث آدم کیا ونان آدم علیہ السلام کی ونان ادیم ادم مز ادم ونان میز حضرت آدم کیا سمجھا گورا بی اکہ لٹ انا ابنۃ آدم دوبارہ انا ابن آدم بہ دما گھس پتہ کی انا ابن آدم کتن وت وقال بعضهم کی ونان علماء بعضهم کی کان اول ما ارسل الحائض ارسلان کی توے استاد اگر نہ آس نا یہ وار غلطی کرنا طالب علم تک کر سو پرنس مز بج بج غلطی اس عذر آو یہ سوزن علی بنی اسرائیل یاد رکھنا بیٹی یہ ون کہین تو ہسٹری یہ اسلام ون یہ سوزن بنی اسرائیلس سہ چھ پہ سورے بنی اسرائیل و حدیث نبی صلی اللہ علیہ وسلم اکثر مگر نبی صلی اللہ علیہ وسلم حدیث اکثر اکثر معنی اکثر کن سات معنی گھت افضل اخیر رسول اللہ صلی اللہ علیہ وسلم حدیث زیادہ یہ ساروی کھت کیا اوتھنٹک صحیح اسلم اتم گو امی معنی گو گبرا زی چیز پر تو اخ چیز کیا پور تھی یہ اللہ تعالیٰ لیوکھمت کمن پہ یعنی ین پہ کور آئی تر پہ آو یہ ہوا علیہ السلام سے پہ تمہ پتہ گو یہ جاری کتام گو یہ اللہ تعالیٰ فطرتن تھومت ودیتن تھومت اس کور آس تمس خطر کیا یہ تمس ربط ات ست بیا قول بنی اسرائیل اس مگر صحیح کیا رسول اللہ صلی اللہ علیہ وسلم فرمو بنا تہ آدم بنی اسرائیل سی مز ما زانہ زانہ کمن مز آس سارنے قومن مز
ییٚلہِ اِنسٲنیت چھِ تَتہِ چھِ کوٗر تہِ، اِنسان زٮ۪وان چھُ کورے، گوٚو اِنسانَس تہِ اِنسانَس تہِ کورِ چھُ رۄبُت، کیٛاہ چھُ گوٚبرا؟ ییٚتہِ کوٗر تَتہِ چھِ اِنسٲنیت تہِ. دوٚیمٮ۪ن لفظَن منٛز اِنسٲنیت چھَنہٕ کَمہِ وَرٲے کورِ وَرٲے کیٚنٛہہ. آز پَرو گۄڈنیُک حدیٖثَس اِنشاء اللہ یُس پَران چَپٹَرَس مُتعلق أسۍ. اِمام بُخاری فرمان حدثنا علی بن عبداللہ قال حدثنا سفیان قال سمعت عبد الرحمن بن قاسم قال سمعت القاسم یقول. یاد رکھے بیٹے سند کوتن چھِ واتان؟ نہ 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 بیٚیہِ وٕچھو تھوڑا ووٚنو سندِ مُتعلق. اِمام بُخاری فرمان اَسہِ کوٚر یہِ حدیٖث بیان علی بن عبداللہن پَنٕنۍ اُستادَن شیخَن، تِم وَنان اَسہِ کوٚر یہِ بیان سُفیان رحمہ اللہ، سُفیان بن اویینہ اگر سُفیان ثوری، تھوڑا گژھو نہٕ أسۍ گژھو نہٕ زیادٕ ڈیٖپ کینٛہہ. فرمان مےٚ بوٗز عبدالرحمٰن بن قاسمَس نِش، یاد رَکھنا بیٹے، عبدالرحمٰن بن قاسم وَنان مےٚ بوٗز قاسمَس نِش رحمہ اللہ، قاسم بن عبدالرحمٰن بن قاسم وَنان مےٚ کٔمِس نِش بوٗز؟ قاسم. کٕمَن نِش؟ قاسم چھُ وَنان یقول سمیت عایشہ، مےٚ نے کِن سے سُنا. سبحان اللہ، ییٚتہِ حدیٖث مُبارکٕچ کانٛہہ کِتاب چھَنہٕ، علمی کانٛہہ کِتاب چھَنہٕ سانہِ ماجہِ ہِنٛدِ وَرٲے، حضرت عایشہ سٕنٛدِ ذِکرِ وَرٲے، تٔمۍ سٕنٛدِ خدمت وَرٲے، تَتہِ چھُ گۄڈنیُک حدیٖث یَتھ کِتابہِ منٛز کِتاب الحسن کُن. یہِ چھُ نۄقطہٕ ییٚتٮ۪ن گۄڈٕ، گوٚو سانیو ماجو چھِ زیادٕ یہِ مَسلہٕ ؤنۍمٕتۍ، تِہنٛدِس نِکاحس اوس نہ اَکھ مقصد یہِ تہِ تاکہِ تِم وَنَن سٲری مَسٲیِل اُمَتَس، خاص کر خواتیٖن ہِنٛدۍ مَسٲیِل. حضرت عایشہ ٲس لۄکٕٹ ٲس عُمر، پَتہٕ روٗد یِم نبی صلی اللہ علیہ وسلم سۭتۍ 10 ؤرۍ یَن نِکاحَس منٛز، کٔژَن ؤرۍیَن؟ پَتہٕ روٗد یِم تِمَن پَتہٕ زِندٕ تقریٖباً 15 ؤرۍیَن. 68 ٲس عُمر تہِ مُبارک تِہٕنٛز کٕہٕنٛز. ابوٗ ہُریرہَن پوٚر جِناز مَزار بقیَس منٛز، یہِ پَرو ڈِٹیل سان اِنشاء اللہ أسۍ. یِم یہِ ٲس سٲنۍ عظیٖم موج، اور یِژھ عٲلِم ٲس نہٕ کٕہٕنۍ. کیٚنٛہہ چھِ وَنان عالم الرِجال تہِ، مَردَن منٛز تہِ ٲس ساروی کھۄتہٕ فایق، زَنٮ۪ن منٛز گٔے ٲسۍ تہِ. ساروی کھۄتہٕ بوٚڑ مُحدِث تہِ راوی 2260 حدیٖث. حضرت عایشہ فرمان رضی اللہ عنہا فرمان تقولو، فرمان گۄڈنیُک حدیٖث چھُ اَتھ منٛز کُن کِتاب العزیزَس مُتعلق، خرجنا أسۍ درٛاے لا نرا الا الحج یعنی لا نريد الا الحج، اَسہِ اوس حجکُے یوت مقصد. کَمہِ موٗجوٗب درٛاے أسۍ؟ گوٚو زٔنۍ ہیٚکہِ ضروٗر تہِ وِزِ نٮ۪بر نیٖرِتھ مجبوٗر پردَس منٛز. فرمان لا خرجنا، ہم نِکلی، گوٚو نِکلنا ہے کِس کے لیے؟ یاد رَژھنا بیٹی، بیٛاکھ گوٚو نیرُن شامَس پٮ۪نٛٹ لٲگِتھ، زیٖنَس پٮ۪نٛٹ لٲگِتھ، پنٛنِس بےغٲرت خانٛدارَس سۭتۍ. بےغٲرت کیٛازِ ووٚن مےٚ؟ چھا ٹھیٖک؟ تٔمۍ ہُمِس چھِ زَنہِ پَلو آسان، أمِس آسان مَردٕ پَلو، چھا ٹھیٖک؟ پَتہٕ چھِ آسان تِم کھڑا کھڑا کھٮ۪وان، یہِ حظ کیٛاہ وَنان چھِ اَتھ، بَرگٔری آسان ہاوان سِکِس زیٖنٕز پٮ۪نٛٹ لٲگِتھ، ٹھیٖک ٹھیٖک، ہاوان أسۍ کھٮ۪وان بَرگٔری، بَرگٔری کھیوٚن چھُ ٹھیٖک، گۄناہ چھُنہٕ کیٚنٛہہ، أنٛدرٕ آسان لَڑٲے کیٛاہ آسان، فایٹ آسان بیر تہِ گَگر، اور دُکانَس پٮ۪ٹھ آوان کھڑا أسۍ کھٮ۪وان، ٹھیٖک، أکھتی ہو أکِس بیٚکِس ہٮ۪وان پٕلیٖز آپ تھوڑا پٕلیٖز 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 تھوڑا پٕلیٖز پٕلیٖز آپ لیٖزِ تھوڑا، ہُہ چھُس وَنان جانو آپ پٕلیٖز آپ ہی لیٖزِ جانو، چھا ٹھیٖک؟ أنٛدرٕ نہ چھُ تانو آسان، نہ چھُ کانٛہہ چیٖز آسان، ہُنٛدُ نیٚبرِم گوٚو جانو، یہِ جانو وانو کَتہِ گوٚژھ آسُن گۄڈنٮ۪تھ؟ أسۍ حظ درٛایہِ کوٚت؟ فلم ما کُن نبی صرف، یاد رَکھے بیٹہِ أکِکۍ نُقطہ، ییٚلہِ أسۍ وٲتۍ أکِس جایہِ اَتھ چھِ وَنان صرف سیٖنَس سۭتۍ، اَکھ گوٚو صرف علمو صرف، أسۍ کوٚت وٲتۍ؟ چھِنہ جایہِ ناو آسان. فرمان حُز تو سٲری پٔرِو رضی اللہ عنہا، یہِ حدیٖث پَرناو بہٕ رٮ۪تَس تہِ پوٗرٕ، ییٖژاہ چھِ عظمت صحیح بُخاری اَسہِ رۄب سُنٛد فضلہٕ سۭتۍ، اَکھ حدیٖث رٮ۪تھ تہِ چھُ اَسہِ کَمٕے مگر وقتٕچ چھِ مجبوٗری اَسہِ، سَمجھ چھا گوٚبرا یِوان؟ اور تُہۍ کۭژاہ خۄش قٕسمَت چھِ، اور وقتَس چھُنہٕ تٲری لَگان. فرمان حُز تو یا حِز تو ہاد یا حِز و حِز تو، یاد رَکھنا بیٚیہِ جِس نہٕ با یبی او بے تو، دَپان مےٚ گوٚو عُزُر. سٲنۍ موج حظ وَنان اُمَتَس، تِمو کھۄتہٕ آسان کانٛہہ حیا دار؟ سٲری ؤنِو. فرمان مےٚ گیٛاو عُزُر، فدخل علی رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم آو مےٚ نِش، تشریف اوٚنُکھ کَتھ منٛز؟ حجَس منٛز. وَ اَنا ابکی، مےٚ رو رہی تھی، وَ شُتِن حالا، اِس حال مےٚ کہِ مےٚ رو رہی تھی، گوٚو جَنوَن وَدُن تہِ چھُ جٲیِز اگر اوٚش ترٛایہِ دِلَس منٛز تھایہِ غم.
بیٛاکھ گوٚو اَڑٮ۪ن چھُ پیوٚمُت ہنٛگ تہٕ ہنٛگ تہٕ منٛگے وَدُن، سُہ وَدُن چھُنہٕ جٲیِز کینٛہہ. قال رسول اللہ صلی اللہ علیہ وسلم فرموس مالک مالکی عایشہ کیٛاہ بات ہے، یہِ عظیٖم خانٛدار کیٛاہ وَنان، کیٛاہ بات ہے مالکی نفِس تہِ، یہِ چھُ نفِس تہِ گوٚمُت استعمال نفِس تہِ، یہِ چھُ نفوٗسا، نفوٗسا یاد رَکھنہٕ بیٹے نفوٗس تہِ، یہِ چھُ اَصٕل لفظ گژھان اِسلامات ڈِلؤری کِنۍ خوٗنہٕ خٲطرٕ، گوٚو اَمہِ لفظ ہٮ۪کو پانہٕ ؤنۍ اِستعمال کٔرِتھ. ووٚن نہ مےٚ اَمہِ برونٛہہ تہِ انفِس تہِ قُل تُن اَم، عرض کوٚرُن مےٚ کوٚر عرض اہن حظ، قالا اِن ہذا امرُن، فرموس اِن ہذا امر، یہِ چھُ سُہ معاملہٕ قطبہ اللہ علی بنی بناتِ آدم، یُس اللہ تعالیٰ لیوٚکھمُت چھُ کٕمَن پٮ۪ٹھ، فقضی ما یقضی الحاج، ژٕ کَر تِم سارے کامہِ یُس کُس چھُ کَران، تکلیٖف کَر ووت تِمَن، فر غیر اللہ تطوفی بل بیت، مگر کعبہ کہِ طواف کہِ بغیر. ییٚتہِ چھُ اَکھ مَسلہٕ گژھان ییٚتہِ پٲدٕ، اگر عُمرہ کَرنہِ کانٛہہ سٲنۍ موج کوٗر درٛاے، أتھۍ منٛز گوٚو یہِ چیٖز حظ، بامرَن چھَنہٕ کٕہٕنۍ ضروٗرت، یہِ پیارِ اَمہِ پَتہٕ کَرِ آرام سان، اگر دورانہِ طواف گوٚو سِٹاپ، طوافَس خٲطرٕ چھِ طہارت شرط، سِٹاپ بَس، یہِ کَرِ مؤخر. قالت وضح رسول اللہ صلی اللہ علیہ وسلم صاحب بل بکر، وضح رسول اللہ صلی اللہ علیہ وسلم صاحب بل بکر، رسول اللہ صلی اللہ علیہ وسلم کوٚر قۄربان، ذبح کوٚرُکھ پنٛنٮ۪ن خانٛدارٮ۪ن طرفہٕ، بِل بکر بکرتُن جمع بکر، شجرتُن جمع شجر، تِمن طرفہٕ کٔرٕکھ گاو قۄربان. گاو ہٮ۪کن سَتھ نفر روٗزِتھ شریٖف گُبراہ، کٔژ شریٖف، سَنے سَتھ گرٕ، اوٗنٹس ہٮ۪کن دہ روٗزِتھ حجہِ ورٲے، حجس منٛز گژھِ سَتھ، اگر بیروٗد یَتھ منٛز کینٛہہ، اِنشاء اللہ اَتھ پٮ۪ٹھ کَرو مٔزیٖد کَتھ. اللہ تعالیٰ کٔرِنۍ اَسہِ پنٛنہِ دیٖنہِ رحمت کہِ گاشہِ سۭتۍ مالا مال، یہِ گاش دیٖن اَسہِ بیٚکِس تام واتناونہٕ توفیٖق، سٲرسٕے اِنسٲنیتَس کٔرِنۍ اللہ تعالیٰ دیٖنہِ اِسلام عطا، اور دیٖنہِ اِسلام دیٖنہِ رحمتَس دیٖن اللہ تعالیٰ قدٕر کَرنُک توفیٖق. سُبحانک اللہ وبحمدک، اشہدُ اللہ الہ الا استغفرک و اتوب الیک.